کہِ یہِ زندگی چھَنہٕ روزوٕنۍ ییٚتہِ کینٛہہ، موت چھُ مےٚ یِنہٕ وول۔ اور تَمہِ پتہٕ لُکھ ودان، موج تہِ ودٮ۪م، مول تہِ ودٮ۪م، بیٚنہِ تہِ ودنم، شریٖکِ حیات تہِ ودان، سٲری ودان، شُرۍ تہِ ودان، پاپہٕ گُزریو۔ پاپہٕ درٛاو، اَسہِ کُس واتہِ؟ بیٚنہِ تہِ ودان، بٲے جان اوس تہٕ سُہ مۄکلیو۔ موج تہِ ودان، اولاد اوس، یُس مےٚ لوٗر بٕجرس منٛز لگیٛا بکار، سُہ تہِ مۄکلیو۔ کیٛازِ آرام اوسُے بہٕ شُر واتناوان یِمن۔ مگر یاد گژھِ تھاوُن، أمۍ سٕنٛز زندگی، أمِس وَدِ نہٕ کٕہٕنۍ۔ کتھ چیٖزس پٮ۪ٹھ؟ یۄس زندگی أمِس غفلتس منٛز گٔمٕژ ٲس، یۄس زندگی منٛز یتھ گۄناہ گٔمٕتۍ ٲس۔ أمۍ سٕنٛدِ موج، أمۍ سٕنٛز بیٚنہِ، تِمن ونو أمِس ؤدۍتو تِمن گۄناہن پٮ۪ٹھ، کٕہٕنۍ وَدِ نہٕ۔ چٲنۍ زندگی اگر نہٕ زندگی ہُنٛد مقصد اتھِ یی کینٛہہ، یاد تھاو، چانہِ زندگی ہٕنٛدِ ذٔریعہٕ یی چٲنِس شُرِس تہِ اتھِ زندگی پنٕنۍ، بیٚنہِ تہِ یی پنٕنۍ زندگی اتھ، شریٖکِ حیاتس تہِ یی، سارنٕے تُلنے ژےٚ اتھ زندگی فٲیدٕ۔ مگر پنٕنۍ زندگی ییٚمِس تباہ برباد گٔے، ییٚمِس نہٕ پنٕنۍ زندگی تٔر نہٕ فِکرِ کینٛہہ، سارے ترنے فٲیدٕ، مگر پننہِ زندگی تُلُتھ نہٕ ژےٚ فٲیدٕ کینٛہہ، یتھ منٛز یہِ کرُن اوسُے ژےٚ حٲصِل۔ اور ودن سٲری، مگر چانٮ۪ن گۄنہن پٮ۪ٹھ ودِ نہٕ کٕہٕنۍ۔ اکوے مسلہٕ چھُ، سُہ گوٚو یِہوے، اگر ژٕ پننہِ زندگی منٛز پانے ودکھ پننِس گۄنہن، اور ییٚمۍ شخصن پننہِ زندگی منٛز پانے ووٚد پننہِ زندگی پٮ۪ٹھ، سُہ گوٚو کامیاب۔ ییٚمِس موج ودِ، بیٚنہِ ودِ، سُہ گژھِ نہٕ کامیاب تَمہِ ودنہٕ سۭتۍ کینٛہہ۔ مگر یُس شخص پننہِ زندگی منٛز پانس پانے ودِ، سُہ گوٚو کامیاب۔